بوزی منس دٲرِتھ کنے۔ حال پنُن بہٕ کیٛاہ وَنَے؟ مےٚ دوٚپُکھ، یہِ کہِ بہٕ گٔیاس اصلی یہِ ہوٚتُتھ مدفوٗن کرنہٕ خٲطرٕ، مگر پتہٕ آیہِ نہٕ مےٚ برابٔدی کینٛہہ۔ مےٚ دوٚپ، أمِس چھِ پنٕنۍ معتقد یِوان، یہِ گژھِ بدلہٕ رۄپیہِ 550۔ وبارك وسلم عليه. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات يا غافر الذنوب والخطيئات ولجميع الأمة محمد عليه الصلاة والسلام. خاصتاً یا اللہ ارواحانِ این مقبرہ، خاصتاً ارواحانِ حصہٕ دارانِ این مجلس، بالخصوص رۄبا ییٚمۍ سٕنٛدِس روحِ پاکس واتناو سانہِ طرفہٕ ہدیتاً تحفتاً ثواب سورة الفاتحة مع الإخلاص. سيدنا محمد وعلى آل سيدنا محمد وصحب سيدنا محمد وبارك وسلم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. اللهم صل على سيدنا محمد ما دامت الصلاة، وصل على سيدنا محمد ما دامت الرحمة، وصل على سيدنا محمد ما دامت البركات، وصل على روح محمد في الأرواح، وصل على صورة محمد في الصور، وصل على اسم محمد في الأسماء، وصل على نفس محمد في النفوس، وصل على قلب محمد في القلوب، وصل على روضة محمد في الرياض، وصل على تربة محمد في التراب، وصل على جسد محمد في الأجساد، بحرمة بعظمة تكبيرات. الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. کر سا دعاے خٲرا، ہاں؟ مےٚ دوٚپ، یہِ تھاوُن بہٕ جشنِ خاکی بدلہٕ سڑک۔ معتقدیٖن تِم واتن یوٚتَتھ، تِم گاڑِ منٛز آسنا کُنہِ۔ رٲژ ہٕنٛزِ 2-3 بجہِ چھُ یَتھ دیُت مےٚ نقشہٕ ییٚتٮ۪تھ۔ مےٚ دوٚپ، نہ، یہِ گژھِ ضروٗری ییٚتٮ۪تھ آسُن۔ بہٕ اوسُس أتھۍ کُنُے زوٚن أمِس نِش۔ عمل اوسُس قبوٗل گوٚمُت، نصیٖب اوسُس، باغن اوس تُہۍ۔ یہِ ٲسۍ أمِس عمل گٔمٕژ قبوٗل، تُہۍ اوس باغن۔ یہِ اوس فِطری نہ پَتہٕ۔ یَتہٕ یَتہٕ بیٚہان اوس یہِ، تَتہِ اوس تذکِرٕ گۄڈٕ آسان نیُن۔ پَکان سَمسار۔ ییٚلہِ أسۍ تہِ گژھو کٲنٛسہِ، اَسہِ تہِ یی کانٛہہ۔ چھُنہ؟ ہسا بیٚہہ خۄدایَس حوالہٕ ہے۔ بیٚہہ سا اِجازت۔ بیٚہہ سا۔ بیٚہہ سا۔ ہسا اوس یہِ جیٚمۍ دوس۔ ماحول کیٛاہ چھُ؟ 33 ؤرِین آو یہِ برابر پیدل۔ پَکان اورٕ۔ دَپان اوس، بَس یُتُے چھُ دُنیا۔ یِم ٲسۍ مےٚ دوس واریاہ فقیٖر، یِم ٲسۍ واتان سٲری توٗرۍ شامَس مےٚ نِش۔ بہٕ اوسُس خۄش تہٕ خۄشحال روزان۔ دُنیا گوٚو، منٛز گٔے 500-6 رٮ۪تھ، یہِ تہِ گوٚو۔ خدمت کران۔ حال پنُن وۄنۍ کیٛاہ وَنَے، یار ژٕے چھُکھ ہیٚرِ بۄنہٕ۔